الله أكبر الحمد لله الذي وكفى وسلام على عباد الله الذين اصطفى أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم قال الله تعالى في القرآن المجيد والفرقان الحميد فاسألوا أهل الذكر إن كنتم لا تعلمون محترم سامعین السلام علیکم ورحمۃ اللہ وبرکاتہ اس محفل خطر اس سوال آمت سوال انداز مز آمت اتفاقاً میانو طالب علم دویو یہ سوال کورمت کہ ماہ مبارکس متعلق گھس کی گائیڈنس آسن کی رہنما خطوط آسن یمن پہ پت کت ماہ مبارک ہیکون پانس خطر زیادہ فائدہ مند بنائت اور اتفاقاً اللہ تعالیٰ سن شکر کہ اس کور ادار طرف شروع ماہ مبارکس مز یہ چیز محسوس ام چیز ضرورت کی گائیڈ لائنز کر شایع سوشل میڈیا پہ آئی تم شیئر کرنا بکر یتی تہندی مختصرن ذکر تو تمام بوزن والن وچھن والن کر گزارش کہ ام کرن کوشش اگر یم چیز سانی زندگی مز ان امکان اللہ تعالیٰ کر سانین حالن پہ رحم ماہ مبارک اس یہ مخصوص وقت یہ ریت ات مز درائی زو ترے دو اللہ تعالیٰ منگو یم باقی ایام بنائن سانہ خطر خیر و برکت باعث گوڈنچی کت بحث مسلمان اس گھس ایمان تو یقین آن اس اللہ تعالیٰ سند عطا کورمت اس اخ فرض اس فرض زنت ادا کر دویم چیز پرت لمحہ پرت منٹس متعلق گھس اللہ تعالیٰ سی یہ امید تاوین کہ اس کرو سو اللہ تعالیٰ سند فرما بردری مز سہ لمحہ گزر اور ان شاء اللہ تعالیٰ کر اس تات جوابس مز اجر عظیم عطا اللہ تعالیٰ کر اس مغفرت اللہ تعالیٰ کر سان گنہن بخشائش اور ات معاملس مز یم تہ خیر و برکات اللہ تعالیٰ تھائمس پنن رتن بندن خطر اللہ تعالیٰ کر اس تہ شامل حال گوڈنچی کت اس عرض کرنے ست تعلق تھوان کہ اس پز یم اوقات اس میسر مہیا اس پز اخ ٹائم ٹیبل مقرر کر ماہ مبارک کے حوالہ وقت کرو تقسیم نماز خطر کوتاہ وقت گا تلاوتس پہ کیا وقت گھس خرچ گھن تفسیر پڑھنس پہ گھس وقت خرچ گھن سیرت نبوی صلی اللہ علیہ وسلم متعلق ات کوتاہ وقت گھس آسن یت پہ اس عام کامین خطر اخ نظام الاوقات بناوان اتھے پہ پز اس ماہ مبارکس خطر تہ اخ ٹائم ٹیبل بناون اور سختی سان پتہ ات ٹائم ٹیبلس پہ عمل کرنچ کوشش کریں دویم گزارش اس امہ حوالہ پریارٹی گھس ان اللہ تعالیٰ سن کتاب دن قرآن مجید یت ماہ مبارکس مز نازل سپدامت یہ امے حوالہ بابرکت ریت کہ ات رشتہ قرآن ست اور ساروی کھت زیادہ پز اس دھیان دین قرآن مجید سن تلاوت اہتمام کرن ات مز گھو اس ٹائم ٹیبلس مز تھاوین کم و بیش اکس دہس گھو اس روانی تلاوت اک پار ہن ہکن کرت ات خطر کت پہ کرو اس ٹائم مینیج سہ پریت کھان انسان ہک پن پن ٹائم ٹیبل پانے مقرر کرت کم سے کم اگر اس تعداد تھو کہ اخ پار گھس اکس دہس مز تلاوت اختتام سپدن اور تریم چیز قرآن پاک کے حوالہ کہ اس پز قرآن پاک سمجھنچ کوشش کریں زیادہ سے زیادہ گھس اس یت ریتس مز فہم قرآنچ کوشش کریں تاکہ اس گھس قرآن ست رشتہ تہ مضبوط یہ کتاب اس اللہ تعالیٰ سانہ ہدایت خطر سوزمت ام حوالہ گھو اس حساس بنین اور اس تہ میسر تفسیر آس کینسن ہند ذکر کر وکنس ماڈرن زمانس مز یت زمانس مز پکان ام رلیٹ ام انٹرپریٹیشن اس امن مز لبن سہ بہترین یم انداز کہ ات باسان قرآن مجیدس شاید اس سی تعلق کی ات معاملس مز اگر صحیح تفاسیر وچھو یت انسانس علمس تہ اضاف گا اور سنت نبویس ست رشتہ جڑان تفسیر ابن کثیر گھس پریارٹی بیسس پہ سانہ گھر تہ آسن سانین آفسن مز تہ آسن اور سانین لائبریرین مز تہ آسن ام پتہ دعوت القرآن امیک تہ گھس مطالعہ کرن امیک تہ ہیکو اس مطالعہ کرت ات ست ست تفہیم القرآن یہ تہ گھس اس سانین لائبریرین مز آسن سانین گھرن اندر آسن اور باقی تہ مختلف تفاسیر انگلشس مز اردوس مز ونکس مارکیٹس مز موجود کوشش گھو اس کریں کہ اخ تفسیر رٹو اس شروع پہ اور پتہ کرو وار وار تات پرنچ کوشش یت مشکلات پیش ان تات تم دشن کھوور زانن ول آسن تمن ست کرو رابطہ قائم تمن پرژھو اور ات پہ ہیکو اس قرآن پاک ست پن رشتہ مضبوط بنائت
اَتھ معاملَس منٛز چھِ اَسہِ ٹایم ٹیبلَس منٛز گژھو أسۍ تھاوٕنۍ یہِ چیٖز کہِ کَمو بیش 10 آیات گژھن اَسہِ پرٛٮ۪تھ دۄہ یِہٕنٛز تفسیٖر اَسہِ پَتہ لَگہِ. اَکھ زٕ تفاسیٖر تہٕ اگر أسۍ اَتھ کَنسَلٹ کَرو أکِس آیتہِ سَمجھنہٕ خٲطرٕ أتی چھِ زیادٕ واش ہٮ۪کان آیتہِ نیٖرِتھ. اور ژوٗرِم چیٖز یُس اَمہِ حوالہٕ سانہِ تربیت لِحاظہٕ اور سٲنۍ یُس باقٕے زِندگی اَمہِ خٲطرٕ یُس رہنُما چیٖز چھِ رسول اکرم صلی اللہ علیہ وسلمن سیٖرتِ مُبارکہ, یہِ گژھِ پرٛیارٹی بیسَن پٮ۪ٹھ. قرآنہِ پاک چھِ سانہِ زِندگی ہُنٛد اَکھ اہم حِصہٕ. یِتھَے پٲٹھۍ چھُ رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛز حیاتِ مُبارکہ, اَمِکۍ دۄہ تہٕ راتھ, اَمیُک صُبح شام, اَمیُک وۄتھُن بِہُن, اَمیُک کھیوٚن چیوٚن, اَمِچ عبادات, اَمِکۍ معاملات, ہر حیثیتَس منٛز رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛز حیاتِ مُبارکہ أکِس مُسلمانَس خٲطرٕ رہنما تہٕ رہبر. کوٗشِش پَزِ کَرٕنۍ ماہِ مُبارکہٕ کٮ۪ن یِمَن ایامَن منٛز سیٖرتِ پاکٕچ کانٛہہ آسان تریٖن کِتاب مُنتخب کَرٕنۍ. اگر نہٕ پانَس نِش موٗجوٗد آسہِ, آس پاس آسہِ لایبرٔری کُنہِ جایہِ, مسجِد شریٖفَس منٛز آسہِ, یا مارکیٹ کُن گژھو ییٚتہِ أسۍ باقٕیَن چیٖزَن پٮ۪ٹھ چھِ ساس بوٚد رۄپیہِ خرٕچ کَران, تَتہِ کَرو رۄپیہِ 100, 200, 300 رۄپیہِ خرٕچ اور سیٖرتِ پاکَس پٮ۪ٹھ اَنو کانٛہہ مۄختصر کِتاب یُس پَرنَس منٛز تہِ آسان آسہِ, اور یِتھ پٲٹھۍ ہٮ۪کو أسۍ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ حیاتِ مُبارکَس سۭتۍ پَنُن پان جوٗڑِتھ. اَتھ سِلسِلَس منٛز اگر أسۍ سیٖرتَس پٮ۪ٹھ کَتھ کَرو کُس کِتاب پَزِ اَسہِ پَرٕنۍ, وٕنکیٚنَس یِم مارکیٹَس منٛز اٮ۪ویلیبٕل چھِ بَڑٕ بہتریٖن کِتاب آمژٕ لیکھنہٕ, واریاہ سیٖرتَس پٮ۪ٹھ چھِ تفسیٖرَن ہٕنٛدۍ پٲٹھۍ چھِ اَتھ پٮ۪ٹھ تہِ لَچھ بٔدۍ کِتاب آمژٕ لیکھنہٕ. اُردوَس منٛز چھُ مۄختصر تہٕ جامع کِتاب یِوان رحیٖق المختوٗم, الرحیٖق المختوٗم چھِ اَصٕل عربی کِتاب اور اَتھ چھُ اُردوَس منٛز تہِ ترجُم آمُت. یہِ چھُ بَڑٕ بہتریٖن کِتاب یُس پویِنٛٹ ٹُو پویِنٛٹ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ حیاتِ مُبارکَس سۭتۍ اَسہِ زٲنۍ یاب کَران چھِ. یِتھَے پٲٹھۍ چھِ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ حیاتِ مُبارکہِ موٗجوٗب حیاتِ طیبہ چھِ بیٛاکھ کِتاب, اور اَمہِ وَرٲے تہِ چھُ مارکیٹَس منٛز باقٕے کِتاب تہِ سیٖرتٕکۍ حوالہٕ. یَس یُتھ ذوق آسہِ, پنٛنہِ ذوقہٕ مُطٲبِق تہِ ہٮ۪کو أسۍ یہِ کِتاب أنِتھ اور پَتہٕ ہٮ۪کو مُطالعَس منٛز تھٲیِتھ. کوٗشِش گژھِ آسٕنۍ ماہِ مُبارکَس منٛز کَم اَز کَم اَکھ کِتاب, یہِ گژھِ مُکمل گژھٕنۍ پَرنہٕ لِحاظٕ, اور اَمہِ سۭتۍ ہٮ۪کو أسۍ رسول اکرم صلی اللہ علیہ وسلم ہٕنٛز زِندگی زیٖنِتھ. پٲنٛژِم چیٖز یُس ماہِ مُبارکَس منٛز کَرنہٕ سۭتۍ تعلُق چھِ تھاوان, عموٗمی زِندگی منٛز تہِ چھِ اَتھ واریاہ اہمیت, مگر ماہِ مُبارکَس منٛز چھُ خصوٗصی ییٚمہِ لِحاظٕ کہِ یَتھ رٮ۪تَس چھُ اللہ تعالیٰ بے حِساب اجر دِوان پرٛٮ۪تھ کُنہِ کامہِ پٮ۪ٹھ. نوافِلَن ہُنٛد اہتمام گژھِ زیادٕ کھۄتہٕ زیادٕ کَرنٕچ کوٗشِش کَرٕنۍ, اور اَتھ منٛز چھِ ساروِیو کھۄتہٕ بٔڑ نفل عبادت یُس یَتھ رٮ۪تَس سۭتۍ خاص چھُ, یہِ چھُ تَراویٖح ہٕنٛز نٮ۪ماز, قیام اللیل. تعدادَس متعلق چھِ اَتھ اِختِلاف, أسۍ پٮ۪مو نہٕ تعداد کِس اِختِلافَس منٛز کینٛہہ, کیٛازِ دیٖنہِ اِسلامَس منٛز چھُ تقریٖباً کَمو بیش پرٛٮ۪تھ کُنہِ بٔڑِس چیٖزَس متعلق سانٮ۪ن علماء کِرامَن ہُنٛد اِختِلاف موٗجوٗد. أسۍ چھِ چوٗنٛکہِ عام طالبہِ علم, اَسہِ چھُ واریاہ زیادٕ گۄنہَن ہُنٛد بور سانٮ۪ن نامے اعمالَن, لِہٰذا پَزِ نہٕ اَسہِ اَمہِ حوالہٕ یِمَن چیٖزَن منٛز اُلجھُن کینٛہہ. 8 چھا 20 چھا 32 چھا 35 چھا, بہٕ گژھٕ کوٗشِش کَرُن کہِ بہٕ گژھٕ زیادٕ کھۄتہٕ زیادٕ اللہ تعالیٰ سُنٛد اجر, اللہ تعالیٰ سُنٛد انعام یَتھ رٮ۪تَس منٛز حٲصِل کَرنٕچ کوٗشِش کَرُن. تعداد سایڈَس تھٲیِتھ نفل نٮ۪ماز, کوٗشِش کَرو أسۍ کَرو یُس تعداد مُقرر چھِ گٔمٕژ اَمہِ ہیوٚرُے کَرو پَرنٕچ کوٗشِش. خۄفتَنَس صُبحٲے نٮ۪مازِ برونٛہہ, یِتھَے پٲٹھۍ پیشہِ نٮ۪مازِ وِزِ کَرو کوٗشِش, دِگر نٮ۪مازِ وِزِ آسہِ کوٗشِش کَران, شام نٮ۪مازِ وِزِ آسو کوٗشِش کَران, راتَس گٔے تَنہٕے منٛز زیادَے بہتر. اللہ تعالیٰ سٕنٛدِس بارگاہَس منٛز گژھو. رسول اکرم صلی اللہ علیہ وسلم فرمو کہِ نفلو ذٔریعہٕ چھِ اَکھ بنٛد اللہ تعالیٰ سُنٛد قرب حٲصِل کَران, لِہٰذا پَزِ اَسہِ نوافِلَن ہُنٛد تہِ اہتمام کَرُن. یِتھَے پٲٹھۍ چھِ بیٛاکھ اَکھ کٲم یُس اَسہِ ماہِ مُبارکَس منٛز زیادَے پَزِ کَرٕنۍ, صدقات تہٕ خیراتَن ہٕنٛز ادایگی. یہِ چھُ شہر المواسات, یَتھ چھُ رسول اکرم صلی اللہ علیہ وسلم فرمومُت یہِ چھُ شہر المواسات, شہر المواخات. یَتھ منٛز پَزِ اَسہِ پنٛنہِ بٔستی منٛز دٔچھِنۍ کھووٕرۍ یِم اَسہِ غریٖب چھِ, مِسکیٖن چھِ, محتاج چھِ, یِہٕنٛز خبرگیٖری کَرٕنۍ. باقٕے مساجِدَن کُن, دیٖنی اِدارَن کُن, اللہ تعالیٰ سٕنٛز دیٖنٕچ کٲم آسہِ کُنہِ جایہِ گژھان, یِہُنٛد تہِ تھاوو أسۍ بھرپوٗر خیال اور یِمَن تہِ کَرو یَتھ ماہِ مُبارکَس منٛز زیادٕ کھۄتہٕ زیادٕ دِنٕچ کوٗشِش. اَمہِ سۭتۍ چھِ یُس دُنیٲوی معلوٗم یَتھ مَتاہَس سۭتۍ اِنسانَس محبت چھِ آسان گوٚمُت, یہِ تہِ چھُ تھوڑا کَم گژھان اور ضٔروٗرت منٛد اِنسان تہِ چھُ ہٮ۪کان پَنُن دۄہ تہٕ راتھ اَصٕل پٲٹھۍ گُزٲرِتھ. اور زکات کہِ حوالہٕ گژھِ میٖقات مُقرر کَرٕنۍ ماہِ مُبارکٕے, زکات گژھِ پَنٕنۍ ادا کَرنٕچ کوٗشِش کَرٕنۍ ماہِ مُبارکَسٕے منٛز. اَتھ چھِ نِصاب مُتعین, اَتھ چھِ اَکھ مُقرر حد تھٲومٕژ شریعتَن, اِنشاء اللہ کَرو تَتھ پٮ۪ٹھ جلدی واریاہ ڈِٹیلٕڈ کَتھ. زکات یِتھی رٮ۪تَس منٛز ادا کَرنٕچ کوٗشِش کَرٕنۍ اور یِم اَتھ مُستحق آسَن, محتاج آسَن, اگر گامَس منٛز, شہرَس منٛز کُنہِ جایہِ کانٛہہ اِدارٕ چھِ أمۍ جمع کَرنہٕ خٲطرٕ وجوٗدَس منٛز آمُت چَلان چھِ, بہتر گوٚو تَتھ اِدارَسٕے حوالہٕ کَرٕنۍ. یہِ چھُ بیت المال چہِ رنٛگہٕ آسان, یا آز چھُ باقٕے نوجوان تہِ واریاہ اَمہِ حوالہٕ واریاہ
سینزِٹِو گٔمٕتۍ تِم چھِ یہِ کٲم کَران، بہتر گوٚو تِمَن تانۍ تہِ واتناوُن تاکہِ تِم واتناوَن مُستحقیٖن تانۍ، یعنی اِنفاق فی سبیٖل اللہ گژھِ ییٚمہِ رٮ۪تُک خصوٗصی عبادت بَنٕنۍ سٲنۍ۔ یِتھَے پٲٹھۍ چھِ صُلح رحمی رِشتہٕ دارَن واتُن، أسۍ چھِ معموٗلی کَتھَن پٮ۪ٹھ رِشتہٕ دارَن ناراض گژھان، یَتھ آو ووٚن شہر المواخات، یہِ چھُ بھایی چارگی ہُنٛد رٮ۪تھ، اور ساروِیو کھۄتہٕ زیادٕ سانہِ بھایی چارگی ہُنٛد مُستحق چھُ سون رِشتہٕ دار آسان، اگر کٲنٛسہِ سۭتۍ ناراضگی چھِ، اگر کٲنٛسہِ سۭتۍ خلِش چھِ روٗزمٕژ وٕنیُک تانۍ، پٔتمِس منٛگو اللہ تعالیٰ ہَس معٲفی، أمِس تانۍ گژھو، یورَے گژھِ کوٗشِش کَرٕنۍ گژھنٕچ، اللہ تعالیٰ ہَس منٛگو پٔتمِس معٲفی، توبہٕ کَرو، اِستِغفار کَرو، اور پنٛنٮ۪ن رِشتہٕ دارَن تانۍ کَرو واتنٕچ کوٗشِش، یِہٕنٛزَن ضٔروٗریاتَن ہُنٛد تھاوو خیال، یِم وٕچھو یِمَن مہ چھِ کُنہِ اَنداز سٲنۍ تہِ ضٔروٗرت، اور خۄش قٕسمَت پَنو سَمجھو پَنُن پان کہِ أسۍ چھِ اللہ تعالیٰ ہَن یَتھ پُزِشَن منٛز تھٲیمٕتۍ، أسۍ چھِ بیٚکِس تانۍ ہٮ۪کان وٲتِتھ۔ ناپَسنٛدیٖدہ کامہِ یِم شریعت چھِ، حرام کامٮ۪ن نِش چھِ أسۍ رُکٲنی، لۄکچہِ معموٗلی چیٖز یِم شریعتَن ناپَسنٛد قرار دِتمٕتۍ چھِ، بہتر سے بہتر کوٗشِش گٔے کہِ أسۍ گژھو یَتھ رٮ۪تَس تِمَن منٛز تہِ مُلوَث گژھنہٕ نِش پان بَچاوٕنۍ، تاکہِ یُتھُے أسۍ ییٚمہِ رٮ۪تہٕ نِش نٮ۪بر نیرو أسۍ گژھو صاف تہٕ پاک آسٕنۍ، تِتھی یُتھ اِنسان ماجہِ زٮ۪نہٕ وِزِ آسان چھِ۔ بیٛاکھ اَکھ واریاہ عام کَتھ چھِ ییٚمہِ حوالہٕ کہِ سون اَکثر وقت چھُ گژھان موبایل تہٕ اِنٹَرنٮ۪ٹَس پٮ۪ٹھ ضایہِ، یہِ چھُ یِتھ پٲٹھۍ ضایہِ گژھان کہِ ضایہِ کَرَن وٲلِس تہِ چھُنہٕ پانَس فِکرِ تَران کینٛہہ، یہِ چھُ بیٚہوان گَنٹہٕ زٕ گَنٹہٕ ترٛےٚ گَنٹہٕ اور پَتہٕے چھُنہٕ لَگان اَمہِ وقتُک یہِ وقت کَپٲرۍ گُزریو، یہِ وقت کِتھ پٲٹھۍ سَپدیو ضایہِ۔ اَتھ وقتَس مُتعلِق پِرٛژھِ پَگاہ اللہ تعالیٰ اَتھ، یہِ چھِ نعمت اَکھ اور اَتھ یی حِساب ہٮ۪نہٕ۔ بہتر سے بہتر سٲنۍ کوٗشِش پَزِ آز یہِ تھاوٕنۍ کہِ أسۍ کَرو کَم سے کَم استعمال موبایلُک، لیپ ٹاپَن ہُنٛد، اِنٹَرنٮ۪ٹُک وغیرہ، اَمہِ نِش گژھو أسۍ فِلحال ڈِسکَنٮ۪کٹ، أسۍ تھاوو اَمہِ نِش پان الگ۔ ہاں، مجبوٗری چھِ، کٲم کار چھِ کَرُن، مگر تَتھ منٛز تہِ تھاوو أسۍ زیادٕ سے زیادٕ کوٗشِش یہِ اگر أسۍ 10 منٹ 15 منٹ، گَنٹہٕ زٕ گَنٹہٕ، 5 گَنٹہٕ تہِ چھِ اَتھ پٮ۪ٹھ دِوان پنٛنہِ کامہِ لِحاظہٕ، پَرنہٕ لِحاظہٕ، سۭتۍ سۭتۍ اَتہِ یِم علماء کِرام موجوٗد چھِ، اَتہِ یِم درس و تدریٖس چھِ شریعت کہِ حوالہٕ، دیٖن کہِ حوالہٕ أسۍ لَبان، بہتر گوٚو أسۍ کَرو تِمَن سۭتۍ تہِ پَنُن پان مُنسلِک اور تَتٮ۪تھ کَرو أسۍ دیٖن اِسلامٕچ بوزنٕچ کوٗشِش، علم کَرو حٲصِل تاکہِ سُہ یی سانہِ عملی زِندگی منٛز۔ یِم چھِ ماہِ مُبارکٕکۍ حوالہٕ کینٛہہ گُزٲرِشات أکِس عام مُسلمانَس، سُہ کَرِ یِمَن گُزٲرِشَن پٮ۪ٹھ گۄڈنٮ۪تھ غورٕ فِکِر کَرنٕچ کوٗشِش اور یِمَن چیٖزَن منٛز یُس سُہ مُفیٖد چیٖز لَبہِ سُہ اَنہِ پنٛنہِ زِندگی منٛز، تاکہِ یہِ ماہِ مُبارکٕچ یُس یہِ مہلت چھِ یہِ ہٮ۪کو أسۍ زیادٕ کھۄتہٕ زیادٕ بہتر وَتہِ منٛز صرف کٔرِتھ، زیادٕ کھۄتہٕ زیادٕ اَجر ہٮ۪کو أسۍ حٲصِل کٔرِتھ۔ اللہ تعالیٰ دِیِن توفیٖق یِمَن ہِدایتَن پٮ۪ٹھ غورٕ فِکِر کَرنُک، اور اگر رٕژَر چھُ یِمَن منٛز تیٚلہِ دِیِن عمل کَرنُک تہِ توفیٖق۔ رۄبنا تقبل منا اِنَّکَ انتَ السَّمیٖعُ العلیٖم۔ واقعہ دعوانا ان الحمدُ للہ رب العالمین۔